ذٲقرَس کٮ۪ن وَننہٕ وَرٲے اگر أسۍ برونٛہہ کَرو، ذٲقرَس کُن وَنُن۔ ییٚتہِ چھُ فخر یَتھ مجلِس۔ ییٚتہِ کَرٕ بہٕ جسارت، یَتھ منٛز ژور نفر ٲسۍتَن تہٕ مجلِس حُسینی، 4 لَچھ ٲسۍتَن تہٕ مجلِس حُسینی۔ يا آل مست وحدتس وٲصلو۔ نیوٗ نہٕ زانٛہہ، پاے نیوٗ نہٕ زانٛہہ۔ صلوات۔ یا آل مست والخفیات۔ نیوٗ نہٕ زانٛہہ سِرِ وحدتس وٲصلو۔ نیوٗ نہٕ زانٛہہ، پاے نیوٗ نہٕ زانٛہہ۔ آے بصیر کم کم گردن فراز، گردن آے بصیر کم کم گردن فراز، گردن کریاکھ سایے سپنُک نہٕ فاش راز باسان۔ سایے کریاکھ سپنُک نہٕ فاش راز باسر۔ کریاکھ سایے، کریاکھ سایے۔ وَل تِلن دِن یِہوٚے راے۔ ہے سیرِ وَل راے دِن یِہوٚے راے۔ وۄنۍ یہِ تہِ چھُ، تہِ تہِ چھُ۔ یہِ چھُ پَرٕ۔ یہِ چھُ پَرُن اِنشاءاللہ۔ اللہ تعالیٰ کَرِ تُہُنٛد یہِ پَرُن تہِ قبوٗل، تُہُنٛد منٛگُن تہِ قبوٗل، تُہُنٛد سَنُن تہِ قبوٗل۔ صلوات پٔرِو۔ سرافرازی چھےٚ سکوٗت اَمہِ جایہِ، سکوٗت اَمہِ جایہِ۔ یُس اَسہِ گۄڈٕنیُک برکات کوٚر، سُہ کوٚر اَسہِ معجزٲتی طور تیٚلہِ۔ تہٕ تیٚلہِ تۄہے کوٚر۔ سرافرازی چھےٚ سکوٗت اَمہِ جایہِ، سکوٗت اَمہِ جایہِ۔ سرافرازی چھےٚ سکوٗت اَمہِ جایہِ، سکوٗت اَمہِ گۄڈٕنِچ کَتھ، مسالِکہِ وہم میون سلوٗک ہیٚکہِ کٔرِتھ کر زانٛہہ، سلوٗک ہیٚکہِ کٔرِتھ کر زانٛہہ، یَلہٕ چھُ یہِ ترٛاوُن۔ سلوٗک ہیٚکہِ کٔرِتھ مسالِکہِ وہم میون ہیٚکہِ کٔرِتھ کر زانٛہہ۔ سلوٗک ہیٚکہِ کٔرِتھ نشیب و فرازے اَمہِ مسلک وُچھِتھ، نشیب و فرازے، نشیب و مسالِکہِ وہم میون ہیٚکہِ کٔرِتھ کر زانٛہہ۔ سلوٗک ہیٚکہِ کٔرِتھ نشیب فرازے اَمہِ مسلک وُچھِتھ، نشیب و معرفت کرِ آزاد۔ لا حول ولا قوت، بے معرفت کرِ آزاد۔ بے معرفت کرِ اتہِ زبانہِ کوتاہ درازے، اتہِ زبانہِ کوتاہ اتہِ زبانہِ کوتاہ درازے، کوتاہ کرٛیک پٔرِو؟ اورٕ یورٕ ما کٔرِو؟ ییٚتی تھٲیِو آیت کُرسی تام، نٮ۪بر تھٲیِو۔ نفسن در بلایے، پٔرِو، بہٕ وَنو تُہۍ پٔرِو اَصٕل۔ وۄنۍ چھُو نہٕ تُہۍ اَتھ نا۔ وۄنۍ چھِو تُہۍ اورٕ یورٕ، یُتھُے تۄہہِ باسیو أسۍ چھِ مرثی پَران، پَتہٕ رٔٹِو تُہۍ سٲری۔ اللہ تعالیٰ کٔرِن تُہٕنٛدٮ۪ن اسلافن، تُہٕنٛدٮ۪ن اجدادن، تُہٕنٛدٮ۪ن وۄستادن، تِمن سارنٕے کٔرِن غریقِ بحرِ رحمت۔ آمین۔ تۄہہِ سارنٕے ہُنٛد یور یُن کٔرِن قبوٗل۔ آمین۔ تۄہہِ سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کٔرِن آسان۔ آمین۔ سانٮ۪ن تمامن بیمارن کٔرِن شفایہِ کامل عاجل عطا۔ آمین۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کٔرِن پننہِ لطف و کرمُک دوا۔ آمین۔ سٲری سوزو بآوازِ بلند الصلوات۔ اللهم صل على محمد وآل محمد۔ لا حول ولا قوة۔ کرِ آزاد۔ بے معرفت کرِ آزاد، کرِ آزاد۔ کوتاہ درازے اتہِ زبانہِ، کوتاہ اکہِ لٹہِ ؤنِو بیٚیہِ، کیٛازِ بُزرگ وار اکھ پٔتۍ کِنۍ بِہِتھ، مےٚ ووٚن بیٚیہِ اکہِ لٹہِ ؤنِو، ؤنِو اکہِ لٹہِ بیٚیہِ۔ لا حول ولا قوة، بے معرفت کرِ آزاد۔ کوتاہ درازے اتہِ زبانہِ، بہٕ چھُس کوٚرمُت سِرہانہِ در بلایہِ نفسن در، کِہیٖنۍ ؤنۍزیو نہٕ۔ بلایہِ۔ در کمیٖنَے یہِ بٲسِر چھُم۔ ؤنِو مےٚ سۭتۍ۔ در کمیٖنَے، در کمیٖنَے۔ ؤنِو، ذرا زانٛہہ، ذرا زانٛہہ دِژنم نہٕ اَتھٕ وٲتۍ، ذرا۔ سٲری ؤنِو یِتھَے پٲٹھۍ، یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو بوزُن، یہِ بہتر پوٚرُو تۄہہِ۔ دِژنم نہٕ اَتھٕ وَتھ ذرا زانٛہہ، مےٚ دِژنم نہٕ اَتھٕ وَتھ ذرا۔ وَلہٕ ؤنِو، کَرٕہا ہو چانہِ اطاعت کَرٕہا۔ سبحان اللہ۔ حکیم حسن علی علیہ رحمت خدایا، بہٕ ہمیشہٕ ڈولنس، بہٕ ہمیشہٕ ڈولنس، ہٲوۍ ہٲوۍ دُنیہٕکۍ سرابو۔ بہٕ ہمیشہٕ ڈولنس، ہٲوۍ ہٲوۍ دُنیہٕکۍ سرابو۔ تُہۍ سٔنِو اَتھ۔ اور اَکہِ لَٹہِ بیٚیہِ۔ بہٕ چھُس کوٚرمُت سِرہانہِ کربلایہِ نفسن دار بلایہِ۔ اگر اَتھ مِصرَس پٮ۪ٹھ اِنسان وَدِ، چوٗنٛکہِ اَسہِ چھُ مُشکِل یہِ کہِ أسۍ چھِنہٕ، کٲشرِس چھِنہٕ أسۍ زیادٕ أنٛزۍ مٔنٛزۍ، یہِ چھُ پوٚز۔ اَتھ چھُ وجہ۔ اَتھ کٲشرِ زبٲنۍ سۭتۍ گوٚو وۄرٕ ماجہِ ہُنٛد سلوٗک۔ یہِ ترٛوو تِموٕے یِمن پنٕنۍ یہِ ماجہِ زٮ۪و ٲس۔ اوٚڑ فارسی، اوٚڑ انگلش، اوٚڑ سنسکرت، اوٚڑ عربی، نٮ۪صٕف ہُتھ سۭتۍ، نٮ۪صٕف یَتھ سۭتۍ۔ پنٕنۍ زبان پیٚیہِ تٔتی، ییٚتٮ۪س یہِ ٲس۔ اَسہِ چھُنہٕ سمجھے یِوان۔ تُہۍ وٕچھِو، کیٛاہ چھُ أمۍ ووٚنمُت۔ أمِس چھُ مضموٗنہِ سِر وَنُن۔ أمۍ چھُ برابر حمدٕ کہِ آغازٕ پٮ۪ٹھ تا گۄڈٕنِچ شیرِ انتہاہَس تام، یوٚتام أمۍ یہِ مۄکلٲومٕژ چھےٚ، توٚتام چھُ أمۍ سِرٕے تھوٚومُت۔ أمۍ چھُنہٕ کُنہِ جایہِ چھُنہٕ یہِ سِر نٮ۪بر، أمۍ چھُنہٕ سِر فاش کوٚرمُت کُنہِ جایہِ۔ موضوع کیٛاہ چھُ؟ عنوان کیٛاہ چھُ یِمو ژٲرمٕتۍ؟ تہٕ کمن کمن عنوانن پٮ۪ٹھ چھِ یِمو مرثیہِ لیچھمٕژ؟ یہِ چھُ کمال۔ یہِ چھُ ییٚمے، یہِ چھُ تۄہہِ پننِسٕے ییٚتھۍ پرگنس منٛز مرحوٗم حکیٖم حسن علی۔ چوٗنٛکہِ وُنۍ ٲسۍ أسۍ اَتہِ، کیٛاہ چھِ اَتھ وَنان، شالہٕ باغ اوسُس بہٕ وُنۍ۔ تَتہِ پوٚر سازگرن ہُنٛد، چوٗنٛکہِ سۄ چھےٚ مرثی ؤنۍمٕژ سازگر۔ تَتہِ پوٚر اَمہِ مۄکھٕ، مےٚ دوٚپ، یِمن تہِ روزِ ذہنس منٛز نہ، سازگرو منٛز تہِ چھِ کینٛہہ تِم ؤتھمٕتۍ، یِمو مرثی چھےٚ لیٚچھمَژٕ۔ تہٕ تَوَے کوٚر تَتہِ یہِ صرف تُہُنٛدِ اَمہِ مۄکھٕ نہٕ کینٛہہ، تۄہہِ چھُنہٕ یِم یاد، تۄہہِ چھو یاد، مگر أسۍ چھِ اکثر بیشتر چھِ أسۍ غلط فہمی ہٕنٛدۍ شِکار گژھان۔ بیٚیہِ کَرٕ بہٕ اَکہِ لَٹہِ عرض، اَسہِ چھُنہٕ کٲشُر سمجھ یِوان، وۄنۍ زَن سمجھاوان اَسہِ، پَتہٕ کیٛاہ چھِ وَنان؟ تٔمۍ پَرِ نہٕ مرثی کینٛہہ، تٔمۍ کوٚر تقریر۔ پَرِ ژھایے مرثی، ظٲہرا ٲسٕس نہٕ تقریر آز بنٲیِتھ۔ وۄنۍ اگر تقریر کرِ، دَپہِ ظٲہرا آز ٲسٕس نہٕ مرثی یاد، نہ چھُس وار بِچارس ہُتھ۔ اَتھ گٔے بٲشا، یہِ اوس مول تہٕ نیٚچوٗ۔ نیٚچوۍ اوس کھَر اوٚنمُت۔ مول کھولُن کھَرٕ تہٕ پکان۔ نظرا پیٚیہِ نفرن پانٛژن دِنہٕ، دوٚپ، وٕچھ، دٮ۪ماغ ما چھُ؟ وٕچھ، کیٛاہ گوٚو؟ مول چھُ کھولمُت کھرس، پانہٕ چھُ پکان پایدٔلۍ۔ ووٚتھ بیٚکِس جایہِ، ووٚن مول بوٚن پانہٕ۔ دوٚپُن، وٕچھ، عقل ما چھَس؟ مٲلِس چھُ پکناوان پایدٔلۍ، پانہٕ چھُ کھوٚتمُت۔ وۄنۍ ووٚتھ، وۄنۍ وۄتھۍ دۄنوَے بۄن۔ وۄنۍ یِمو باقٕے جماعتو دوٚپُکھ، دٮ۪ماغا چھُنہٕ أمِس، ہتا یہِ اوٚنمُت چھُے تہٕ اوٚنمُت کَمہِ خٲطرٕ چھُے؟ ہُہ چھُ بِچارٕ لیلہٕ کران، نہ چھُ وار ہُتھ، نہ چھُ وار یَتھ۔ یی گوٚو ییٚتہِ۔ یہِ چھِ پٔز کَتھ، یہِ چھےٚ نٔنۍ تہٕ ٹاکار کَتھ۔ اگر نَے اَتھ پٮ۪ٹھ پردٕ کرو تہٕ یِتھ پٲٹھۍ وَنو، بابا یہِ دُہُل وَنو، یہِ چھےٚ اظہر من الشمس، یہِ چھےٚ تلخ حقیٖقت۔ اَسہِ چھُ مِصرٕ فِکرِ تران، مگر مرثی خانہِ منٛز نیٖرِتھ۔ پتہٕ چھِ أسۍ سَنان، یہِ کیٛاہ اوس وَنان؟ اوٚتام چھُنہٕ یہِ سَنان کینٛہہ۔ پنٛنٮ۪ن بُزرگوارن منٛز چھِنہٕ، اللہ تعالیٰ کٔرِن تِمن نوٗرٲنی قبر۔ تِمن آسہٕ مرثی ہم یاد تہِ، تِم ٲسۍ مرثی مِصرس سَنان تہِ۔ تِم ٲسۍ نہٕ، وٕچھِو، بہٕ وَنو تۄہہِ، آز چھِ تِم وسٲیِل، تُہۍ ہیٚکِو مےٚ آز شیہرِتھ، تُہۍ ہیٚکِو مےٚ آز اصٕل پٲٹھۍ گایڈنس کٔرِتھ، یَتھ حظ کوٚرُتھ غلط، یَتھ حظ پَزِ ییٚمہِ طریٖقہٕ۔ مگر یہِ ٲسۍ پرٛٲنۍ کران، أزِکۍ چھِنہٕ کران۔ أزِکۍ چھِ کران صرف نۄختہٕ چیٖنی یٲژ۔ نتیٖجہٕ چھُ نیران نۄختہٕ چیٖنی، اَمہِ سۭتۍ چھُنہٕ خام روزان ذٲکِر کینٛہہ، اَمہِ سۭتۍ چھُ برٛہِم نۄختہٕ چیٖنی وولُے خام روزان۔ کیٛازِ؟ آز چھُ مُفت، اوٚتانۍ ٲس کالہِ لگان پونٛسہٕ۔ اوٚتانۍ ٲس پونٛسہٕ لگان کالہِ۔ وۄنۍ چھُ جِیو چھُ مُفتٕے۔ اگر مُفتٕے، یہِ چھےٚ پاور چھُ تٔمۍ سٕنٛدِ خٲطرٕ یُس جِیو پٮ۪ٹھ مِس کال دی۔ چلو وۄنۍ مِس کالٕے نہٕ صحیح، مِس کالٕے دی، مگر اگر رہنمٲیی کرٮ۪س، عبادت چھےٚ۔ کیٛازِ مُمکِن چھُ مےٚ آسن کینٛہہ لفظ پتہ، سانٮ۪ن مرثین منٛز چھُ کٲشِر مرثین منٛز چھُ زیادٕ، یُس تۄہہِ پتہ چھُو ادب کُس چھُ اتھ منٛز زیادٕ، اتھ منٛز چھُ فارسی تہٕ اتھ منٛز چھُ عربی زیادٕ آمُت اتھ منٛز استعمال کرنہٕ۔ یِہوٚے چھُ سبب سانہِ مرثی، اتھ چھُ بیوٚن تہٕ بیدوٗن، اتھ چھُ الگ اکھ پرزنتھ چھِ اتھ، اکھ الگ اکھ پہچان چھِ اتھ۔ وادی کٔشیٖرِ منٛزٕے یٲژ چھےٚ عزادٲری تمہِ طریٖقہٕ یِوان کرنہٕ کہِ یتھ نہٕ سٲنی چھےٚ پوٗرٕ عالمس منٛز، ورلڈس منٛز چھس نہٕ کُنہِ جایہِ۔ کرال پورِ ووٚن مےٚ اَکہِ دۄہ، تَتہِ اوس جوان شاہ، سٲنۍ یہِ عزادٲری چھَنہٕ، سٲنۍ عزادٲری چھَنہٕ، یہِ چھَنہٕ محتاج نہ لکھنوَس، نہ چھُ یہِ پاکستان۔ ییٚتہِ چھُ پَنُن اَکھ کلچر، سُہ چھُ بیوٚن تہٕ بیدوٗن کلچر، یَتھ سٲری واہ واہ تہِ چھِ کران، یَتھ سٲری آفریٖن تہِ چھِ کران۔ أسۍ چھِنہٕ تِم، أسۍ چھِ نقل کران ہُتہِ کُن، یَتُک، ییٚتہِ کُن، ییٚتُک نہ۔ یِمو پرٛٮ۪تھ مُصنِفن چھےٚ مرثی الگ الگ ؤنۍمٕژ، پرٛٮ۪تھ الگ الگ مرثی منٛز چھُنہٕ پنُن پنُن موضوع تہٕ پنُن پنُن عنوان بیان۔ پٔرِو صلوات۔ أمِس چھُ سیٖرٕ وَنُن، بہٕ کرٕ کَتھ۔ ییٚتہِ ٲسۍ برٛونٛہہ کالہِ گژھان دربار موٗ۔ سُہ گوٚو برٛونٛہہ کال وۄنۍ، کیٛازِ مۄکلیو نا؟ تَتھ ووٚتُکھ وَدوٕے۔ ٲسۍ ییٚتہِ پٮ۪ٹھ گژھان، ٲسۍ کران دربار موٗ، ٲسۍ گژھان جوٚم۔ دۄن ژۄن پانٛژن رٮ۪تن پتہٕ ٲسۍ تورٕ واپس یِوان۔ بہٕ تارو کتھ فِکرِ۔ ییٚمۍ حکیٖم حسن علیَن چھُ یہِ دربار موٗ ووٚنمُت تَمے ساتہٕ، ییٚمہِ ساتہٕ یہِ سیٖرٕ لیوٚکھُن۔ یہِ سِر کر لیوٚکھ أمۍ؟ تۄہہِ گوٚو بوزان 60 ؤری گٔے دربار موج گژھان۔ چھِو حظ بوزان؟ تۄہہِ گوٚو بوزان 70 ؤری گٔے گژھان دربار موج۔ مگر یہِ چھَنہٕ 70 ؤری برٛونٛہہ آمٕژ وننہٕ کینٛہہ۔ یہِ چھِ 100 ؤری، 150 ؤری برٛونٛہہ آمٕژ یہِ مرثی وننہٕ۔ ؤنۍ کٔمۍ؟ حکیٖم حسن علی یَن۔ أمِس کیٛاہ اوس پیشہٕ؟ یہِ اوس کران حکمت۔ یورٕ اوس مصنف، مگر پنٕنۍ آبٲیی، یہِ موروثی کیٛاہ ٲس أمِس وراثت؟ حکمت۔ گژھان کوٚت اوس یہِ؟ یہِ اوس گژھان نٮ۪بر، جوٚم اوس یہِ گژھان۔ اَتہِ اوس یہِ بڑٮ۪ن بڑٮ۪ن راجن مہاراجن کران علاج۔ مےٚ چھُ باسان تۄہہِ تریو فِکرِ، کیٛازِ وۄنۍ چھُو تۄہہِ، وۄنۍ ییٖتو پَرو مے کُن۔ اکھ صلوات پٔرِو دۄہَس۔ اللهم صل على محمد وآل محمد۔ تقریٖرس تہِ چھُ واللہ پَرُن مَزٕ۔ اگر بہٕ مِصرَے پَرٕ ہا، تُہۍ ٲسِو نہٕ یِتھ پٲٹھۍ مےٚ وٕچھان کینٛہہ۔ مٔنٛزۍ کٔر کَتھ، تُہۍ گوٚو ہُشارٕے۔ تہٕ سوٗنٛچِو نا تِمن، یِمو یِم مرثی چھےٚ پَرِمَژٕ یا ییٚمِس بُزرگوارس مےٚ پَتہٕ چھےٚ پَرمٕژ، تِم آسَن پَکان۔ مُمکِن چھُ اغلب چھُ آمٕتۍ تہِ آسان، غالباً آسان آمٕتۍ تہِ۔ تہٕ تِہنٛدٮ۪ن امواتن، یِمو مےٚ برونٛہہ پَرِ، یِمن سارنٕے ہٕنٛدٮ۪ن امواتن اسلافن، یِم یور آمٕتۍ، یِم یور یِن یا ییٚتہِ درٛاے، سارنٕے ہٕنٛدٮ۪ن امواتن اسلافن سوزو بُلند اکھ صلوات۔ کیٛاہ اوسُس بہٕ وَنان؟ دربار۔ پتہٕ اوس یہِ حکیٖم حسن علی تہِ گژھان۔ چھُو حظ بوزان؟ بوز۔ آز چھُ بار گژھان، اگر حکیٖم وَنہِ پانٛژن دۄہن چیٚیہِ شربت چیٚنۍ، بوٗزتھا حظ؟ ییٚتہِ کِتابہِ منٛز ووہ ووہ آسہِ، سُہ کَرو أسۍ حکیٖمَس۔ کیٛازِ پانٛژھ دۄہ چھِنہٕ اَسہِ آز تاب۔ نتہٕ اگر حقیٖقت چھِ یہِ، آیُرویدِک دوا چھُ کران رسہٕ رسے ٹھیٖک، مگر چھُ کران مُلہٕ مۄنٛجے ٹھیٖک۔ یُس اِنگلِش دوا چھُ، اَتھ چھِ سایڈ اِفیکٹ زیادٕ۔ گژھان چھُ مۄہنیو جلدی ٹھیٖک، مگر أمۍ چھِ آسان أنٛدرٕ نٔے نٔے دٲدۍ وُزنٲوۍ۔ یہِ چھُ وَنان، پرٛٮ۪تھ کٲنٛسہِ یُتھُے أمِس نیرُن چھُ آسان، وٕنکٮ۪ن تہِ چھِ سرینگرٕکۍ یا وٕنکٮ۪ن تہِ سانہِ گاماتن ہٕنٛدۍ واریاہ یِم فردٕ کٲم کرنہِ چھِ گژھان ونٛدس کُن، جوٚم، دِلہِ، اور، بنگلور، کلکتہ، لکھنؤ، حیدرآباد چھِ گژھان۔ یِم چھِ گژھان گرم پہن۔ یہِ حکیٖم حسن علی ییٚلہِ نیران چھُ، یہِ چھُ پھیران گرٕ پتہٕ گرٕ۔ أسۍ سا ہے، یہِ اوس مِلچار، یہِ اوس سمجھار۔ اَمہِ دۄہ محبت اوس، اخوت اوس۔ تہٕ آز اگر ہمسایس بتہٕ ترٛامہِ آسن، اَسہِ لگہِ نہٕ توٚتام پَیی، اَسہِ لگہِ تَمہِ وِزِ تہِ پتہ، گۄڈٕ چھِنہٕ أسۍ ترٛامہِ تہِ نیٚبرٕ کنہِ چھلان۔ سُہ تہِ ووٚٹُکھ۔ نتہٕ اوس لگان پَے ہے، یِمن ما اوسمُت کینٛہہ، وۄنۍ چھُنہٕ ٹھس تہِ گژھان۔ تُہۍ وٕچھِو، محبتس کۭژاہ فرق۔ یہِ چھُ پوٚز۔ وۄنۍ چھُ یِمن یہِ پھیران گرٕ پتہٕ گرٕ، ہے، دوٚپمَے ہسا، تۄہہِ آسو وَنان، بہٕ حظ درٛاسو۔ یِم چھِ وَنان، فلٲنۍ، فلٲنۍ ہے، مامنی، کاکنی، مٲسی، پۄپھی، آپَے، اے بہٕ ہاے درٛاسے۔ یِم چھِ أمِس سٲری وَنان، کَتھ سَمٕجھزیو۔ دَپان چھِس، نیر گژھ، یورٕ تہِ اَسان گِنٛدان، خۄدا أنۍ نَے تورٕ تہِ اَسان گِنٛدان۔ گوٚوا ٹھیٖک؟ یہِ چھُ مُسلسل پَکان 2 ؤرِین، 3 ؤرِین، 4 ؤرِین، 5 ؤرِین۔ وَنُن کۄس مرثی چھِ أمِس؟ کَتھ سَمٕجھزیو، یُتُے وَنو بَس، اَمہِ زیادٕ وَنو نہٕ کینٛہہ۔ پَتہٕ دٔپِو نہ حظ بیٚیہِ وَن، یہِ ہَن چھِ کٲفی۔ ییٚلہِ یہِ وَنان وَنان، پَکان پَکان گوٚو، پرٛٮ۪تھ ؤری چھُ یہِ گژھان۔ اَکہِ ؤری ووٚن أمۍ یِتھَے پٲٹھۍ حسبِ دستوٗر، اے بہٕ ہسا درٛاسو۔ یِمو دوٚپُس، خۄدایَس چھُکھ حوالہٕ، سُہ أنی اَسان گِنٛدان، اِنشاءاللہ تورٕ یِکھ پَتہٕ کَرو مُلاقات۔ أمۍ کوٚر یِہُس کلام اکھ۔ نیران نیران دوٚپنکھ، یہِ حکیٖم اوس پرٛٮ۪تھ ؤری گژھان، یہِ اوس یِوان مریضن علاج کٔرِتھ، مریض تہِ اوس بلان، حکیٖم اوس یِوان واپس۔ ییٚمہِ لٹہِ بلہِ مریض، مگر حکیٖم نہ واپس یی نہٕ۔ أمِس کٔمۍ ووٚن؟ ووٚنُس کٔمۍ؟ یہِ چھُ سِر۔ سِرٕے چھُس نا وَنان۔ وۄنۍ ؤنِو تُہۍ، اَتھ تُلہٕ بہٕ تھوٚد پٮ۪ٹھٕ۔ أمۍ چھُ سِرٕے اَتھ ووٚنمُت، پَزِ اَسہِ تہِ تھاوُن۔ گۄڈٕ تھوٚو نہٕ اَسہِ کٲنٛسہِ، اَسہِ کَس تھوٚو؟ اَسہِ کَس تھوٚو؟ تہٕ خٲر وۄنۍ، ییٚمِس کرو عزتٕے، کیٛازِ ییٚمۍ چھُ تھوٚومُت سِرٕے اَتھ ناو۔ تہٕ ییٚمِس کم سے کم ییٚمہِ سٕنٛدِس سِرَس تُلو نہٕ پردٕ، نَتہٕ چھوٚڑ نہٕ اَسہِ کٕہٕنۍ۔ وۄنۍ چھُ کتھ سمجھ۔ تۄہہِ چھُو بے نۄختہٕ تٔمۍ سُنٛد بوٗزمُت؟ نہ۔ بے نۄختہٕ تہِ چھُ أمی ووٚنمُت۔ سِر تہِ چھُ۔ اَتہِ چھُ کربلا کمپلیکسس نیٚبرٕ کنہِ، تَتھ چھُ لیکھِتھ شاعرِ کشمیر۔ اَتہِ چھُ، تُہۍ چھِو حظ بوزان؟ کتھ سمجھ یہِ۔ وُنہِ گژھن مےٚ نالان۔ میٲنۍ والدِ بزرگوارن لیٚچھ أمِس ترٛیٚیہِ لٹہِ کٔنۍ۔ ترٛیٚیہِ لٹہِ۔ دوٚپُن، یہِ کٔنۍ گٔژھ تتہِ تور یِم چھِ گژھان۔ یہِ ترٛٲیِو کٲنٛسہِ، ترٛٲیِو WhatsApp-س پٮ۪ٹھ تہٕ اصل کتھ ؤنۍ بُزرگن أکۍ، دوٚپُن، جان گوٚو گۄڈٕ یِہِنٛدٮ۪ن وٲرثن ہُنٛد۔ چلو ٹھیٖک چھُ۔ یِہِنٛدۍ وٲرث چھِنہ تور، پرٛٮ۪تھ ؤری یِہِنٛدۍ رِشتہٕ دار تہِ آسان تور۔ کیٛاہ جان گٔیو، یِم آسان شاپِنٛگ تہِ کران رۄپیَس لَچھَس، 2 لَچھَن، کٔنۍ لَگہِ نہٕ أمِس زیادَس، کٔنۍ لَگہِ أمِس صرف رۄپیَس 10 یا 20 ساسَن۔ اگر دولدارنٕے وَنَن نا، یِم کَرٕہَن حکیٖم حسن علی نہِ باپَتھ کَرٕہَن یِم خبر کیٛاہ۔ تَتہِ گژھِ ہے أمِس پٔزۍ پٲٹھۍ تیُتھ آسُن، تیُتھ آسُن، تیُتھ آسُن پیوٗر بَنٲیِتھ، یُس تہِ تَتَس واتان چھُنا، یِہوٚے چھُ سُہ، ییٚمۍ ووٚنمُت چھُ، آگ میٛانہِ یَتھ کُنہِ رانَس اَندَر، مےٚ نہٕ صٲبہٕ کانٛہہ یاوَر چھُے۔ اِشارَن چھُسو بہٕ وَنان، مےٚ چھُنہٕ پردٕ تُلنَس موقعہٕ۔ یِہوٚے چھُ سُہ مُصنِف۔ مامٕنۍ، ہمساے، یِم سنے، یِمو دوٚپ، "ہے، آز آو ووٚن حکیٖم حسن علیَن کَتھ تھدِ تھوٚدُے۔ آز ووٚن أمۍ، دوٚپُن، بہٕ نہ یِمو نہٕ واپس۔" یِم اَتھ منٛز کم سینزِٹِو ٲسۍ، حساس ٲسۍ، یِمو دوٚپ، یہِ نہ چھَنہٕ حکیٖم حسن علیَس پنٕنۍ کَتھ، یا چھُ حکیٖم، أمۍ ہا چھُ پنُن دود لوٚبمُت۔ مگر یہِ حکمت، عزادارو، کتھ سمجھِو۔ اتھ حکمتس، یُس حکمت چھُنہ کران، أسۍ چھِ اکثر بیشتر ونان، تٔمۍ نہ زیادٕ پوٚرمُت کینٛہہ، مگر تٔمِس چھُ خۄدایَن دیُتمُت دستِ شفا۔ یی چھا ونان؟ أسۍ چھا یی ونان؟ کِنہٕ اَمہِ زیادٕ چھِ؟ أسۍ چھِ یی ونان۔ مگر ہے، تٔمۍ نہ چھُنہٕ ہُمِس یوت پوٚرمُت۔ مُمکِن چھُ ہُمہِ آسہِ زیادٕ پوٚرمُت، مگر خۄدایَس سۭتۍ رٲبطہٕ آسہِ نہٕ زیادٕ۔ ییٚمۍ آسہِ کمٕے پوٚرمُت، مگر رٲبطہٕ آسہِ خۄدایَس سۭتۍ زیادٕ۔ أمۍ ووٚن یِتھَے پٲٹھۍ یِمن۔ دوٚپنکھ، ہے، بہٕ نہ یِمو نہٕ واپس۔ وقت ووت، ییٚلہِ أمِس مرنُن آن ووت، تُہۍ پٔرِو اَکہِ لَٹہِ بیٚیہِ، پَتہٕ وَنو۔ تیار چھِو؟ تھٲیِو تُہۍ تھوڑا مِصرٕچ، تھوڑا کٔرِو تُہۍ پوزیشن ہِش بابا۔ خۄدایا، تَلہٕ حظ ؤنِو، دِژنم نہٕ اَتھ وَتھ ذرا ذرا۔ دِژنم نہٕ اَتھ وَتھ ذرا۔ اطاعت کرہا بہٕ، چانہِ اطاعت کرہا۔ معبودا، بہٕ ہمیشہٕ ڈولنس، بہٕ ہمیشہٕ ڈولنس دُنیہٕکۍ سرابو۔ ہاے ہاے دُنیا۔ ہمیشہٕ ڈولنس ہٲوۍ ہٲوۍ دُنیہٕکۍ۔ پٔرِو گۄڈٕنِچ گَتھ پٔتِم۔ کوٚرُم نہٕ کینٛہہ خیال، افسوس اصلا کوٚرُم نہٕ کوٚرُم نہٕ کینٛہہ خیال، افسوس اصلا۔ کوٚرُم نہٕ چھےٚ بے اعتبار یہِ زندگی۔ سبحان اللہ، وۄٹھ ترٛٲوِتھ، وۄٹھ ترٛٲوِتھ ووٚنُن، کتھ بکار یہِ زندگی۔ ییٚمۍ یۄس زندگی گۄنہن تہٕ عصیانن منٛز گُزریمٕژ۔ سراج عقل گُل کوٚرنم کر کیٛاہ؟ کوٚرنم کر۔ اتھ وتھ دِیے کُن کُن نہٕ مےٚ اتھ وتھ مولا کٔرۍنو یہِ زیارت قبوٗل۔ مٲلۍ مٔنٛزۍ پٲٹھۍ پوٚروٕ تۄہہِ، چوٗنٛکہِ وۄنۍ یُتھُے پوٚر، واللہ پوٚروٕ بہتر۔ ییٚلہِ أمِس بڑٮ۪ن بڑٮ۪ن مہراجن کران، ییٚلہِ أمِس آو مسلہٕ گوس، مےٚ کوٚر عرض، بہٕ چھُس معذرت خواہ، بہٕ ہٮ۪کہٕ نہٕ پَرٕ کینٛہہ۔ علاجس دوران کیٛاہ بنیو أمِس؟ أمۍ کس کوٚر آلو، کِتھ پٲٹھۍ کوٚرُن آلو؟ یہِ گوٚو ٹھیٖک۔ شیہرٮ۪ن پلو، شیہرٮ۪ن سامان۔ نفرا چھُ اَتہِ۔ چھُ أمِس وَنان، ہے حکیٖم حسن علی، ہے آز چھُکھ ژٕ بدلی یِم، ژٕ کیٛاہ کران؟ ژےٚ چھے حرکت بدل آز۔ کتھ سمجھ؟ دوٚپنکھ، میٲنۍ نُسخہٕ مۄکلے، مےٚ یِم لیکھٕنۍ ٲسۍ، وۄنۍ چھُکھ لیوٗکھمُت میون نُسخہٕ۔ اتھ چھُ لبیک کرُن۔ چھُو بوزان؟ دوٚپنکھ، آز تام لیکھۍ نُسخہٕ مےٚ۔ حکیٖم اوس نا؟ دوٚپنکھ، آز چھُ آمُت لیکھنہٕ وۄنۍ میانہِ باپتھ نُسخہٕ۔ نُسخس کیٛاہ چھُ؟ یہِ چھِ تیٲری وۄنۍ کرٕنۍ تورٕچ۔ وۄنۍ چھُ تورُک۔ امام حسین چھُ طریٖق، جناب زینب سُنٛد چھُ قسم۔ قاسمی صٲب یِن نا، تِم ہے پَرن۔ بہٕ ترٛاوٕ، بہٕ پَرٕ نہٕ زیادٕ کینٛہہ۔ کیٛازِ تۄہہِ دیُتوٕ ساتھ اَصٕل بہتر۔ اللہ تعالیٰ کٔرِنو یہِ شب کرُن قبوٗل۔ وۄنۍ چھُ أمِس یہِ دوس وَنان، دَپان، نہ چھِ بوے ییٚتہِ، نہ چھے موج ییٚتہِ، نہ چھے بیٚنہِ ییٚتہِ۔ چھُو حظ بوزان؟ نہ خبر کَتہِ۔ ژےٚ نہ حظ چھُے نہٕ ییٚتہِ کٕہٕنۍ۔ یہِ کیٛاہ گوٚژھ یِمن وَنُن؟ واویلا۔ یہِ گوٚژھ یی وَنُن، ہَتہِ پٲٹھۍ مےٚ چھُنہٕ ییٚتہِ کٕہٕنۍ۔ دوٚپنَس، ژےٚ کُس چھُے وَنان مےٚ چھُنہٕ ییٚتہِ کٕہٕنۍ؟ دوٚپنَس، ہے، ییٚتہِ نہ حظ، نہ چھُے بوے، نہ چھُے بابتھٕر، نہ چھُے پِتٕر، نہ چھُے پِتٕر بٲے، ژٕ کیٛاہ حظ کَرَکھ؟ اللہ اکبر۔ تِمن گژھِ وَنُن، یِم تۄہہِ وَنان چھِو نا، یِم مرثی کیٛاہ کرنس؟ تِمن گژھِ وَنُن، یِم تۄہہِ وَنو نا، یِم تعزی علمہٕ کیٛاہ کر، تِمن گژھِ وَنُن، کھوژنہٕ ورٲے۔ تُہۍ چھِو کھوژان، تِہُنٛد تہِ چھُو بوزان، ییٚتہِ تہِ چھُو وَدان۔ یہِ وَدُن لَگیو نہٕ کِہیٖنۍ۔ تِمن گژھِ وَنُن، اَتھ چھُ جواب حکیٖم حسن علی۔ اَتھ چھُ جواب یِہوٚے، کُس چھُس وَنان؟ اگر نہٕ کِہیٖنۍ چھُ گژھان، تیٚلہِ کِتھ پٲٹھۍ تِم مرثین منٛز وَنان، نوحن منٛز وَنان یا ممبرن پٮ۪ٹھ کھٔسِتھ وَنان، ہُہ کَرِ نہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ کٲم أمِس تَتھ؟ کٲم کیٛاہ چھِ تَتھ؟ بہٕ وَنہٕ وۄنۍ حسین کَرِ نہٕ کِہیٖنۍ، مےٚ کیٛاہ چھُ تیٚلہِ حق استاد وۄتھُن، ییٚلہِ نہٕ حسین کینٛہہ چھُ کَران؟ حسین چھُ سورُے کَران، مگر بہٕ چھُس نہٕ تیار تَمہِ خٲطرٕ، بہٕ چھُس نہٕ تیارٕے۔ حکیٖم حسن علیَن دیُت اَسہِ دِژٕن پرٛزنتھ، اَسہِ ہٲوٕن وَتھ۔ یہِ چھُس وَنان، ہے، مَرکھ حظ، ییٚتہِ کُس تُلہِ؟ دوٚپنَس، ژےٚ کٔمۍ ووٚنُے؟ دوٚپنَس، غسل کُس دِیہِ؟ دوٚپنَس، سُہ دِیہِ پانَے۔ ہُہ چھُ وَنان، یہِ کیٛاہ کِنایَن منٛز کَتھ کَران؟ یہِ کیٛاہ ژوٗرِ ژوٗرِ کَتھ کَران؟ یہِ کیٛاہ وَنان، مےٚ دِیہِ سُہ پانَے غسل، مےٚ کَرِ سُہ پانَے؟ دوٚپنَس، ژےٚ ووٚنُے نہٕ کِہیٖنۍ، ژٕ چھٔلۍ زِ، ؤلۍ زِ، مےٚ تھٲیزِ تیار۔ تِم ہا کرن باقٕے کٲم پانے۔ چھُو حظ، ییٚتہِ چھُوا؟ جملہٕ اکھ وَنہٕ ہا بہٕ۔ أمۍ حکیٖم حسن علیَن لیوٗکھمُت۔ أمۍ حکیٖم حسن علیَن تھوٚومُت لیٖکھِتھ۔ حالا بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ کینٛہہ، مرثی چھُس بہٕ بدل پَران، بہٕ ہٮ۪کہٕ نہٕ تِم مِصرٕ پٔرِتھ کینٛہہ۔ أمۍ چھُ لیوٗکھمُت، ییٚلہِ ہسا مےٚ تیار کرکھ، بامبرِ زِ نہٕ کینٛہہ۔ نظر کٔرۍ زِ، اگر، کتھ سمجھ مےٚ، اگر مےٚ دٔچھِنۍ کُن نظر کٔرٕے، ژٕ زٲنۍ زِ مےٚ چھُ شانس پٮ۪ٹھ علی موجود۔ ییٚتہِ چھُوا؟ تہِ یِہوٚے وَدنا دِیہِ؟ اَسہِ کۭژ اُمید چھِ؟ تیٖژٕے چھَنہ؟ اہن حظ، ییٚلہِ أسۍ ییٚتہِ ژھٔنِتھ نیرو، پَتہٕ کوٚت گژھو أسۍ؟ اَسہِ چھےٚ اُمید تِمنٕے ہٕنٛز، تِم یِن اَسہِ تہِ۔ أسۍ چھِ گۄناہ گار، تَتھ چھُنہٕ کانٛہہ شک۔ أسۍ چھِ گۄناہ گار، أسۍ چھِنہٕ کُنے لایق، مگر اُمید چھَنہ اَسہِ تِہنٛزٕے۔ دوٚپنَس، اگر مےٚ، اللہ اکبر، اگر کھووُر کُن مےٚ نظر کٔرِی، ژٕ کیٛاہ زٲنۍ؟ اگر کھۄرن کُن مےٚ نظر کٔرِی، وۄنۍ اگر مےٚ یِتھ پٲٹھۍ نظر ٲسٕے، اگر مےٚ سیوٚد یِتھ پٲٹھۍ نظر ٲسٕے، زٲنۍ مےٚ أمِس چھُ امام حسین آمُت۔ أمِس نہ چھُنہٕ پریشٲنی وۄنۍ کینٛہہ، أمِس کٕہٕنۍ پرواے چھُنہٕ أمِس۔ دٔچھو امام حسین، یہِ وَنان یُس أمِس اَتہِ اوس، یہِ دَپان، مےٚ وٕچھ یِم تمام حالات گژھان، یِم حالات حکیم حسن علیَس اَمہِ ساتہٕ۔ کیٛازِ؟ أمۍ ووٚنُس، دوٚپنَس، مےٚ تھٲیزِ اَتھ توبوٗدَس منٛز تھٲیزِ مےٚ۔ دوٚپنَس، جنازَس کُس اَننَے بہٕ؟ دوٚپنَس، سُہ ہسا یی علی مرتضیٰ پانَے، سُہ ہسا کَرِ جنازٕ پانَے، ژےٚ کیٛاہ چھُے کَرُن؟ دوٚپنَس، چلو ٹھیٖک چھُ، ییٚتہِ چھُو حظ؟ دوٚپنَس، بہٕ وٕچھٕ کِتھ پٲٹھۍ دِیِو تُہۍ معرفتُک اوٚش۔ دوٚپنَس، ژورَن نَکھَن گژھن ژور آسٕنۍ، ژےٚ کُس کُس دِیہِ؟ اَکھ چھُ سُے بہٕ۔ دوٚپنَس، علی مرتضیٰ یی پانَے، سُہ یی اَکہِ اَندٕ۔ دوٚپنَس، سُہ ترٛایہِ نہٕ مےٚ تنہا مُسافِر تِژھ کینٛہہ۔ کیٛازِ؟ دوٚپنَس، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ وثوٗق سان وَنان؟ دوٚپنَس، مےٚ چھِ تٔمۍ سٕنٛدِس فرزندَس غریٖب سٕنٛزٕ مرثی لیٚچھمَژٕ۔ مےٚ چھِ غریٖب سٕنٛزٕ مرثی لیٚچھمَژٕ۔ مےٚ چھِ مظلوٗمِ کربلا سٕنٛز اسیٖری لیٚچھمٕژ۔ امام علی مرتضیٰ ترٛایہِ نہٕ مےٚ پَتہٕ کینٛہہ۔ کیٛازِ؟ سانہِ حسینَس تہِ سۭتۍ، سانہِ امام حسنَس تہِ سۭتۍ۔ عزادارو، ییٚتہِ چھُوا بس یِمے زٕ ترٛےٚ بٲتھ؟ صاحبِ کِتاب وَنان، ؤلِو، ؤنِو مےٚ سۭتۍ۔ وۄنۍ پننہِ مرحمت میانٮ۪ن گۄناہن کر تہٕ کھٹہِ عفو یا اللہ۔ اَتھ کٔرِو آز۔ وۄنۍ پنٕنۍ مرحمت میانٮ۪ن گۄناہن کر تہٕ کھٹہِ عفو یا اللہ۔ چھی شفیع رازدارِ قدرت خم سٲلمن۔ اَکہِ لَٹہِ وَنہٕ بہٕ بیٚیہِ، بَس بہٕ وَنہٕ دَردَنِس۔ وۄنۍ پَنٕنۍ مرحمت میانٮ۪ن گۄناہن کھٹہِ عفو یا اللہ، کر تہٕ کھٹہِ عفو یا اللہ۔ مٔنٛگِو، کٔرِو آمیٖن۔ مگر اوٚش ترٛاوان ترٛاوان، چھی شفیع علمدار۔ سبحان اللہ۔ مےٚ ییٚمۍ دُشمنن ظُلُم جگر گنٛڈُس دست گنٛڈُس دست پایے۔ سنگیٖنَے انریس مانا سنگیٖن۔ تَلہٕ ؤنِو ڈال لوگے۔ لوٚگُم اَتھِ ہٮ۪مس قصاصا۔ لوٚگُم اَتھِ ہٮ۪مس فضیلت بوزنس کر چھُ مےٚ تابو کر چھُ۔ سبحان اللہ۔ دپان، ییٚلہِ یہِ مداح خوان پننِس أمِس تٔمِس غلامس حوالہٕ کوٚرُن۔ دوٚپنس، تیُتھ کارا کٔرۍزِ، میٲنۍ مٲنِج تہِ گژھِ شیلٕنۍ۔ بیٚیہِ دوٚپنس، علی مرتضیٰ تہِ گژھِ لرِ لرِ پھیرُن، رسولِ خدا تہِ گژھِ لرِ لرِ پھیرُن۔ دوٚپنس، کیازِ؟ دوٚپنس، یہِ چھُ بالتحقیق، یہِ چھُ تِہُنٛد زبردست دوزار۔ دوٚپنس، تِمن یی نہٕ آرام تتہِ کینٛہہ۔ ییٚلہِ أمِس گۄڈٕنیُکُے، ییٚلہِ أچھ تہِ کجن، ییٚلہِ یِم گُلۍ تہِ ژٔٹِکھ، ییٚلہِ یِم کھۄر تہِ ژٔٹِکھ، ییٚلہِ زیوٕ ژٔٹِکھ، عزادارو، یہِ کیٛاہ کرِ؟ دوزدار سٕنٛدِ باپتھ أمِس گژھِ نہٕ متہٕ ٲسۍتن زیوٕ۔ أمِس چھُنہ یُس یہِ شاہ أمِس یورٕ کھسان چھُ، أمۍ کیٛاہ کوٚر؟ یِتھَے پٲٹھۍ زاپھ چھُس، زاپھسٕے منٛز پھیوٗر، زن تہِ پھیوٗر نجفس۔ مےٚ چھِ اُمید انشاءاللہ تُہۍ تہِ کٔرِو آز۔ دپان مورِ بو، ژَچہِ مَژِ نجف کُن فریادہ دِے نجف۔ کیٛاہ کوٚرُن آلو؟ کیٛاہ کوٚرُن آلو؟ ژَچہِ مَژِ زیوِ تٔتھۍ زاپس اندر۔ کیٛاہ کوٚرُن آلو؟ سٲری کرو آلو یِتھے پٲٹھۍ، یِتھ پٲٹھۍ أمۍ مداح خانن کوٚر آلو۔ آگ میانہِ یتھ ہُنہِ رنس اندر، مےٚ نہٕ صٲب کانٛہہ یاور چھُ یے۔ آگ میانہِ۔ خدایا قسم چھِ علی مرتضیٰ سُنٛد۔ سانٮ۪ن مُشکِلاتن کر آسان۔ سانٮ۪ن گۄناہن کر گُناہ۔ سانٮ۪ن اصنافن ہٕنٛز قبر کر پُرنوٗر۔ سارنٕے کر حضرت امام حسین زیارت نصیب۔ جناب زینب سٕنٛز زیارت نصیب۔ آمین۔ اگر تۄہہِ منٛز تہِ کٲنٛسہِ مُشکِلات چھُ، کٔرِو آغس علی مرتضیٰ آلو۔ کیٛازِ؟ مُشکِل کُشا چھُ علی مرتضیٰ۔ پانس کۭتیاہ مُشکِلات، پانہٕ کوٗتاہ تھوٚک علی مرتضیٰ مُشکِلات۔ یقیٖن چھُم، تُہۍ تُلِو پننہِ پننہِ جایہِ نَرِ۔ دِیِو ناد علی مرتضیٰ، لاگ میانہِ، لاگ میانہِ۔ اللہ تعالیٰ کٔرِو یہِ زیارت قبوٗل۔ مُشکِل کُشا نادِمے آگ میانہِ۔ علی مرتضیٰ کٔرنو یہِ پَرُن، یہِ وَدُن کٔرنو قبوٗل۔ اَمہِ زیادٕ تُلِو بس۔ دَپان ییٚلہِ یہِ مداح خوان ناد اوس أمِس علی مرتضیٰ ہَس دِوان ژھٮ۪نہِ منٛز، ژَچہِ منٛز زیٚوِ۔ کَتھ سَمٕجھ؟ دَپان اَمہِ وِزِ اوس علی مرتضیٰ سٕنٛدِس روضے پاکس حضرت خضر کران طواف، اوس طواف کران۔ قبرِ منٛز گوٚو آلو، اے خضر، اے میون مداح کران چھُ پیوٚمُت صحراہَس منٛز۔ بس، بلاے لگو اَتھ وَدنَس۔ اولاد میٲنۍ، میون گرٕ بار یِمن چشمن۔ کٲنٛسہِ تھٲو نہٕ واللہ پرٕ، یہِ پرٛٮ۪تھ أکۍ کٔر پنٕنۍ حق ادا۔ کیٛازِ وَنہٕ بہٕ نہ، پرٛٮ۪تھ أکۍ یُس کینٛہہ چھُ بٔرِتھ، ساروِیو کوٚر حق ادا۔ حضرت زہرا کٔرنو دیٖنہٕ دُنیا آباد۔ دوٚپنَس، ہے، گژھکھ نا تَتھ صحراوَس منٛز؟ یہِ خضر چھُ کران عرض، آگہٕ میانہِ، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنَس، تَیُل عرض کٔرِتھ گژھ، بہٕ پَرَے وَلہٕ یِم اسم کینٛہہ، یِم پَر تٔمِس، تِمن چھۄکہٕ لَد بنٛد۔ خبر ییٚتہِ چھُوا تُہۍ؟ وۄتھِس وَدَن باکھا دِیِو تُہۍ۔ وۄتھِس وَدَن باکھا دِیِو تُہۍ۔ حکیٖم حسن علی وَنان، دَپان، یِم علی مرتضیٰ ہن بوٗزا یہِ آلو، أمۍ مداح خوان سُنٛد آلو بوٗز نا، مداح خوانن کوٚر ژھٮ۪نہِ مَتہِ زیٚوِ کوٚرُن آلو، حضرت خضر سوزُن تَیُل عرض کٔرِتھ۔ جناب حکیٖم حسن علی وَنان، دَپان کربلا پٮ۪ٹھ اوس نجف کمٕے، نجفہٕ پٮ۪ٹھ اوس کربلا کمٕے، زیادٕ دوٗر اوس نہٕ کینٛہہ۔ کُجا مصر، کُجا یہِ، مگر علی مرتضیٰ ہس گٔے نا کربلہٕچ کنن آواز۔ ییٚتہِ چھُو نہٕ، اگر ییٚتہِ چھُو، اگر ییٚتہِ چھُو، اگر ییٚتہِ چھُو، یا عباس کٔرِتھ دِیِو سیٖنس گوٚب۔ کمہِ ساتہٕ پیٚیہِ علی مرتضیٰ ڈالنہٕ وغٲر؟ تتھ رٲژ مصلحت اوس کیٛاہ؟ عطا۔ یِمو جوانو، یِمو عزیزو التماس دعا کوٚر، یِمو پوٚتُر بایو التماس دعا کوٚر، سارنٕے ہٕنٛدۍ حاجات کر روا۔ یا کُس جوان روزِ لیلہٕ کرنَے؟ آ ودان عباس پوٚتُرو، مےٚ ہسا نرِ تھدِ پوٚتُرو۔ خدایا، یِم ییٖتیٛاہ جوان شب ییٚتہِ سرینگرس منٛز گٔے یا ییٚمہِ پتہٕ گژھن، قسم چی امام حسین، سارنٕے ہٕنٛدۍ یِم مجلس کرنہِ کر قبوٗل۔ یِمن جوانن کر آیندس یِم مرثی شب کرنُک بیٚیہِ توفیق عطا۔ اَسہِ سارنٕے کر جناب زینب سٕنٛز زیارت نصیب۔ ودان مرگو۔